يسع من يطيع الله ورسوله فقد فاز فوزا عظيما أما بعد فإني أوصيكم بتقوى الله ومواظبة على ذكر الله فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم ومن يرغب عن ملة إبراهيم إلا من سفي نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إني أعوذ بك من عذاب القبر وأعوذ بك من عذاب النار وما تقرب إليهما من قول أو عمل. اللهم إنا نسألك الجنة وما تقرب إليها من قول أو عمل. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى سكن أسن بشمار حمد السنة يسرب العالمين پنس عظمتس من جلالتس من پنس رفعتس من پنس الوهيتس من ربوبيتس من پنن اسماء صفاتن من پنس معشيتس من مجيس من لا شريك رب العالمين شو الله تعالى سن مختصر تعريف بات يم سوز ساري کو جاد حق چھ سگو جناب محمد صلى الله عليه وسلم سن تمس پر اسن بے شمار درود اس چھ ساري کو حق الله تعالى سن بات جناب محمد صلى الله عليه وسلم سن مگر تم حق ادائی خاطر کیا پہ اکس مسلمانس تات من کی چیز ام اعتقادی کی چیز عملی حس کیا اللہ تعالیٰ فرمو اسی لکر من اللہ علی المومنین اذ بعث فیہم رسول ربی فرماون اسی میں تھو تو پر بڑ احسان مے تھو بڑ منت تہہ پہ تہی من ثور مے اخ نون رسول صلی اللہ علیہ وسلم گو اگر اللہ تعالیٰ ہن اس بڑ احسان کور یت امتس سو احسان حق ادوئی کرنے خاطر اکس مسلمانس کی اعتقادی عمل یت ونو تمو من گوک چیز حق بنان نبی صلی اللہ علیہ وسلم متعلق کہ اس پہ زان کہ نبی صلی اللہ علیہ وسلم رب سن بند تو بی رسول کیا پان نبی صلی اللہ علیہ وسلم فرماون انما انا عبد اللہ و رسول یہ بخاری و حدیث مبارک اے بوشس رب سن بند تو بی رسول حس اگر کنش انسان بند تو رسول نبر اعتقاد ہو تو اس نبی صلی اللہ علیہ وسلم پر سوشن تیر مسلمانی حس حالانکہ آمی خطر چھنے کس مسلمان اس نہ قبلی راتو نہ چس کا حرکاتی کارو نہ چس زید پر کن کلمہ ہی پاڑو
صرف چھ یہ اعتقادی عمل دماغس من چھ خیال تھا کہ نبی صلی اللہ علیہ وسلم اس رب سن بند تہ بے رسول یہ حق ہے مسلمان در توے اس نبی صلی اللہ علیہ وسلم فرمان پنی ذات مبارک خاطر لا تترونی اے مسلمانوں میں ما بڑوئی تیوتا کم عطرت النصارى عیسی ابن مریم اس کی نصارى بڑو عیسی ابن مریم انما انا عبد الله ورسوله بوچو صرف تو صرف رب سن بند تو رسول ہے یہ نبی صلی اللہ علیہ وسلم بند نش عبد نش نبر گور سوچی غلطی پر تاسمانو غلو سوچی شرک سبب ہے یا یم نبی صلی اللہ علیہ وسلم پانو رہبر تو رہنما مانو مانو سچ غلطی پٹھنا اس دویم چیز کیا شایسی تعظیم تو توقیر کرو نبی صلی اللہ علیہ وسلم لا تجلو دعا رسول بینکم کا دعا بعضکم بعض نبی صلی اللہ تعالی صحابہ دی فرمو تی مو اسی کتی کات پانو انچو کرن تیت کدی مو اسی تی کات کرن تیت نبی صلی اللہ علیہ وسلم میرے عزت اکرام اسی تھونا اسی گونی کن ایامن مز آیا وانو یس ملاقات کرن نبی صلی اللہ علیہ وسلم تمیس پر گوڑی کہنت کہ صدقو کرو مگر صحابہ اس کے گری شو خوستی من آسل ملاقاتو پد گو سم حکم منسوخ اس کیا اسی جی گو سو یم صحابہ تی گسی سمجھ ایشیو ون ایسی بلچ عزت اکرام اس تمیس دیون یہ دے پر چھو ایس سمجھو اس حق چاہیے عملی پٹ تب سے ان ساری تمن سنتن پر عمل کرن یم تم ہوئے جناب محمد صلی اللہ علیہ وسلم ان سب چھ حدیث صحیح سے کہ کیا جی اللہ تعالی جس ایک سی انسان اس گارنٹی ہے لقد کان لکم فی رسول اللہ اسوۃ حسنہ یہ عین گارنٹی دین ابو بکر صدیق رضی اللہ تعالی عنہ کی یہ عین گارنٹی دین عمر بن خطاب عثمان بن عفان علی بن ابو طالب رضی اللہ تعالی عنہم اجمعین اس تم پتن کا تھی واکن لکن ہس گو اگر کس کا طریق چھ رٹ سو چھ اکوئی طریق سو گو طریق محمد صلی اللہ علیہ وسلم حق اس ونن اس یہ تے پر چھ اللہ تعالی فرماون ومن یوتی رسول فقد اطاع اللہ یم تے نبی صلی اللہ علیہ وسلم اطاعت کر تم کر رب سن بندگی ہس یتھے پر چھ اگر اختلافی مسائل گسن اس تمن من چھ اسی فرسٹلی زانن نبی صلی اللہ علیہ وسلم دین کن بارے من اگر اختلاف گس امت اس من مسلمانن درمیان تا چھ اکوئی حق بنن اس گس فرسٹلی مانن کبس نبی صلی اللہ علیہ وسلم اللہ تعالیٰ ہن چھ ستن جائن پنی ذات قسم تھومت قرآن مجید اس من تمو ستو جائے من چھ آخ یتی کہ رب العالم فلا و ربک لا یؤمنون حتی یحکموک فیما شجر بینہم اللہ تعالیٰ فرمان ہے تو ہن فیصلہ چلی نا پتہ فرماون مے چھ پنی ذات قسم تو چھو نہ توتان ایمان وے یوتانی تھی پنن اختلافی مسلم مز وتہاو پن رہبر مومن تو وقت نبی صلی اللہ علیہ وسلم یتھے کہ چھ اکس مسلمان اس لازمی حق بنن سورج پنی زندگی ہن یسمس ضابط الحیات چھ یہ مذہبی طریق چھ ساز تم چھس قرآن حدیث من رٹن کیا نبی صلی اللہ علیہ وسلم فرمو پانے ترب تو فیکم شیا مے ترو تو زی چیز پتھ کن اس لن تہ دلو بعدہما اگر تم زی چیز رٹیو اے مسلمانو تو گسی نو زہتی گمراہ تاس من چھ کتاب اللہ و سنت ویم چھ حق مسلمان اس یتھے کہ کثرت درود سوزن ٹھس نبی صلی اللہ علیہ وسلم پیٹھ مگر تھی وچو مسلمان ونکن کیا ورلڈ کرائسس آس یت عالمی بحران ورو عربی پٹھ وجہ سے یہ مسلمانوں ترو قرآن تو حدیث آس اس رغبت ونکن پن بچن من تم گھس دنیا تعلیم من بروٹ پکن سہ تس ٹھیک حض اللہ اگر تک مجھ مسلمان محنت کریا
دنیکی کامن تہ پچا یہ نوجوان بروٹ مگر اگر امس دینی شعور تہ آسہ تس سوت تیل گئے واریا روت ہس کو اسو سماج زر ڈاکٹر سنس اسو سماج زر کن دی محکم انسان سن چاہے میڈیکل آس یا میڈیکل نبر آس ایجوکیشن آس مگر یم فرد اگر دیندار تہ آسن تیل واتن کس نقصان تیل گھن پریشانی حس مگر یہ اللہ تعالیٰ ہن اس پیشن گوئی تھمچ کر گھن برابر حس تب اس بہ عرض کر ونکن اس عالمی بحران رٹمت یت انگریزی پہ ونکن ونان ورلڈ کرائسس مگر یہ ازیک کی چیز حس بلکہ امیک پیشن گوئی رب العالمین اس ژۄدہ شیٚتھ ؤری قۄرانس منٛز کٔرمٕژ حظ اللہ تعالیٰ اوس قۄران منٛز ژۄدہ شیٚتھ ؤری فرمومُت ژۄدہ شیٚتھ ؤری برونٛٹھ زہر الفساد فی البر والبحر تہٕ فساد گژھِ برپا خشکی منٛز تہِ فساد گژھِ برپا سمندرن منٛز تہِ حظ مگر یہِ فساد کیٛازِ وۄتھِ دُنیاہَس منٛز بِما کسبت ایدی الناس رۄبَن دوٚپ پانَے وجہ کیٛاہ گژھِ آز وجہ گژھِ یِہوٚے یہِ لُکو کمومُت آسہِ پنٛنیو اَتھو گۄناہ گوٚو یِموٕے گۄناہو موٗجوٗب تُلۍ اللہ تعالیٰ فساد سمندرن منٛز تہِ تہٕ خۄشکی پٮ۪ٹھ تہِ بِما کسبت ایدی الناس مگر رب العالمینن کوٚر اَتھ پتہٕ علاج تہِ أتھۍ آیتہِ منٛز اَتھ آیتہِ منٛز چھُ عذابٕچ تٲر طٔریٖقہٕ تہِ ہٲومٕتۍ رب العالمینن اسباب تہِ ؤنمٕتۍ تہٕ علاج تہِ ووٚنمُت حظ زہر الفساد فی البر والبحر بما کسبت ایدی الناس لعلهم یرجعون رب العالمین فرماوان اگر تُہۍ رجوع کٔرِو کُکُن چھُ رجوع کرُن قرآن حدیٖثس کُن اگر تُہۍ رجوع کٔرِو قرآن حدیٖثس کُن بِما کسبت ایدی الناس لیذیقہم بعض الذی عملوا کیٛازِ اللہ تعالیٰ تُلنٲے مَزٕ کیٛاہ یِمو دُنیاہَس منٛز کوٚرمُت چھُ گۄناہ مگر رۄب دَپَن پَتہٕ علاج تہِ اَمیُک حظ اگر تُہۍ یِژھ پریشٲنی عالمَس منٛز ٲسِو فساد آسہِ سَمنٛدرَن منٛز تہِ خۄشکی پٮ۪ٹھ تہِ تُہۍ کُس طور طٔریٖقہٕ چھُو اَپناوُن تَمہِ ساتہٕ یُتھ تُہۍ بیٚیہِ گٔژھِو اَمنَس منٛز تَتھ چھُ رجوٗع کَرُن توبہٕ کَرُن گۄناہ بیٚیہِ یُن اِسلامَس کُن واپَس بیٚیہِ یی سُے بہار بیٚیہِ یی سُے اَمر بیٚیہِ گژھن مُسلمان غٲلِب کٲفِر گژھن مغلوٗب حظ مگر شرط چھِ اَتھ لعل مِرچو اگر أسۍ بیٚیہِ کَرو قرآن حدیٖث کُن رجوٗع تَوَے چھِ تِم علامات یِم ظٲہِر گٔے وٕنکٮ۪ن حدیٖثَن منٛز چھُ آمُت یہِ اِبنِ ماجُک حدیٖث 400 کُنوُہ یُس شیخ البانی صحیح دیُت قرار اَتھ منٛز چھُ نبی صلی اللہ علیہ وسلم فرماوان یہِ اکھ صحابی فرما کَران عرض کہِ عبداللہ بن عمر اوس کہِ قالا اقبل علینا رسول اللہ صلی اللہ علیہ وسلم اکہِ ساتہٕ آیہِ اَسہِ نِش ٹوٹھ نبی صلی اللہ علیہ وسلم فقال یا معشر المہاجرین اے مہاجرو خمس عزب تلے تم بہن اعوذ باللہ ان تدرکوہن اگر تُہۍ پانٛژھ چیٖز گژھنو اُمتَس منٛز مگر بہٕ چھُس پناہ منٛگان رۄب العالمین بہٕ گوٚژھ نہٕ سُہ وقت لَبنٕے حظ گوٚو تِم پانٛژھ چیٖز کَرو أسۍ مخصوٗص پٲٹھۍ بیان مگر گۄڈنٮ۪تھ وٕچھو أسۍ یُس اللہ تعالیٰ ہن اَسہِ ژۄداہ شیٚتھ ؤری برونٛٹھ پیشن گویی کٔر زہر الفساد فی البر والبحر فساد گوٚو برپا زٔمیٖن پٮ۪ٹھ تہِ خوش سَمنٛدرَن منٛز تہِ گۄڈنیُک اگر نظر ترٛاوو أسۍ وٕنکٮ۪ن چھُ ساروی کھۄتہٕ بحران یُس کرٛایسِس چھُ مالی اِقتِصٲدی بحران اِقتِصٲدی بحرانُک چھُ سبب وٕنکٮ۪ن سوٗد حظ بظٲہِر چھِ باسان أکِس اِنسانَس یُس بینٛکِنٛگ چھُ یہِ چھُ ترقی پٮ۪ٹھ حظ مگر یِم تھِنٛک ٹینٛکَر چھِ آسان سونٛچَن وٲلۍ چھِ آسان
تم چھ ونن کہ یہی چھ سبب دنیا برباد گژھنہ خاطر ہس کیازِ بینکن یس رٲیج کوٚر دنیاہس منٛز نظام سُہ تھوٚو سوٗدی کاربار سوٗدس متعلق یتھ متعلق رب العالمینن پیشن گویی کٔرمٕژ چھِ اگر نہٕ تُہۍ سوٗد ترٛٲیِو مسلمانو فضنوا بحرب من الله ورسوله تیٚلہِ روٗزِو تُہۍ تیار تُہۍ چھِو لڑٲے کرٕنۍ کٔمِس سۭتۍ حظ رب العالمینس تہٕ بیٚیہِ کٔمِس ٲٹھِس نبی صلی اللہ علیہ وسلم سۭتۍ حظ اگر أسۍ سٲری جِن تہٕ انسان گژھو جمع پتہٕ ہیٚکو رب العالمینس پوٗشِتھ سیٖرتن منٛز تاریٖخ کٮ۪ن کِتابن منٛز چھُ آمُت أکِس اُمتس گٔے غلطی اکھ یِمن تہِ ووٚن رب العالمینن یِہے ہے انسانو اگر نہٕ تُہۍ یہِ گۄڈٕنیٚتھ ترٛٲیِو توبہٕ کٔرِو تیٚلہِ ژوٗن چھُو تۄہہِ مےٚ سۭتۍ لڑٲے حظ مگر تِمو کوٚر عرض نہ حظ توبہٕ کِتھ کٔنۍ کرو فرمو فقتلوا انفسکم تِمو نو توبُک شرط تھاونہٕ اکھ أکِس قتل کرُن اگر کانٛہہ کٲنٛسہِ ماریا سُہ تہِ اوس جنتس گژھان یُس مارن وول اوس سُہ تہِ اوس جنتی بنان حظ توبُک شرط کوٗتاہ خطرناک چھُ مگر یِمو سوٗنٛچ راتس یِم ٲسۍ مےٚ باسان ساروی کھۄتہٕ بہتریٖن انسان دوٚپُکھ ہے أسۍ رٹوا دوٚیِم اوپشن کِنہٕ گۄڈنیُک اوپشن گۄڈنیُک اوپشن اوس تیٚلہِ چھو رۄبس سۭتۍ لڑٲے کرٕنۍ دوٚیِم اوپشن اوس تیٚلہِ کٔرِو توبہٕ مگر توبہٕ کِتھ کٔنۍ اوس کرُن حظ سہل کل یہِ چھِ ونان انسان حظ یہِ چھُ واریاہ مُشکِل ہنٛگ تہٕ منٛگے نیران پتہٕ مارُن اکھ انسان حظ پتہٕ دۄنوٕنی بشارت دپان ساسو وٲے لُکھ ٲسۍ تِم أکِس اکھ مارن حظ مگر ییٚلہِ تِمو راتس سوٗنٛچ تِم گٔے تیار نہٕ بہتر چھُ دوٚیِم اوپشنٕے بہتر کُس چھُ حظ أسۍ ہیٚکو نہٕ سٲری جمع گٔژھِتھ رۄبس پوٗشِتھ یہِ چھُ بُربٲدی ہُنٛد اسہِ سامان لہذا بہتر چھُ دوٚیِم اوپشن حظ اسہِ تہِ ووٚن رب العالمین یِہے ہے اگر تُہۍ سوٗد ترٛٲیِو فضنوا بحرب من الله ورسول تیٚلہِ روٗزِو تُہۍ تیار تُہۍ چھِو لڑٲے کرٕنۍ کٔمِس سۭتۍ حظ وۄنۍ وٕچھتو تُہۍ ؤرٕلڈ وار تھٲڈ چھِ ونان گژھِ سبب سوٗدُک حظ کیازِ لۄکٕٹۍ غریٖب مُلک چھُ تُلان قرضہٕ امیٖر مُلکن نِش پتہٕ ییٚلہِ نہٕ تِم قرضہٕ چھِ نکھٕ والان ہُم چھُ دپان اسہِ دِیِو قرضہٕ واپس سوٗد سان حظ تتہِ چھُنہٕ سوٗدس حد کُنہِ جایہِ حظ یِم کیاہ چھِ کران یِم چھِ غریٖب عوامس درٛوگ دِوان چیٖز انن کتہِ پونٛسہٕ یُس کم چیٖز لگہِ ہا رۄپیہِ ہتھ یِم چھِ سُے کٕنان رۄپیس ساسس مثلاً مِثال تیٖل چھُ گیس چھُ یہِ چھُ غریٖب مُلکٕچ علامات کہِ یُس ساروی کھۄتہٕ درٛوگ چھُ پیٚوان اسہِ لہذا ییٚمہِ ساتہٕ لُکھ تہِ گژھن غریٖب غریٖب مُلکن یی جانہِ منس پٮ۪ٹھ حظ یِمن چھُ وٕنکیٚن ایٹمی ہتھوار رۄب وۄتھِ نہٕ اورٕ لوٗر ہیٚتھ تہٕ یہِ تلوار ہیٚتھ سُہ سٕنٛدۍ قتل کٔرِتھ سُہ بنایہِ اسباب دُنیاہس منٛز فسادُک حظ یِہے چھِ تجزیہ نِگار ونان اگر ؤرٕل وار تھٲڈ گژھِ سُہ آسہِ سبب دُنیاہس سوٗدُک حظ سوٗدس منٛز چھُ انانیت اسہِ سوٗدس منٛز چھُ ظُلم ییٚمہِ ساتہٕ یورٕ دِمو رۄپے ہے ژےٚ دِموے 2.5% سوٗد اورٕ ہیٚموکھ لون یتھ ونو لون ژےٚ چھی 20% برٕنۍ سُہ کتہِ چھُ پتہٕ کٔمۍ سُنٛد مجاز چھُ دپان ہے ہے ظُلم گوٚو بہٕ تہِ چھُس تِمے پونٛسہٕ دِوان تُہۍ چھُو تِمے پونٛسہٕ دِوان حظ لہذا اتھ منٛز چھُ یہِ چھُ رب العالمین تھوٚمُت ساروی کھۄتہٕ گنٛدٕ چیٖز شِرکس کُنہِ جایہِ چھُنہٕ شِرکس مُتعلِق آمُت تُہۍ ضروٗر تۄہہِ چھو لڑٲے کٔرٕنۍ کٔمِس تہِ یا نبی صلی اللہ علیہ وسلم فرمو اگر تُہۍ 1% یعنی 1 رۄپے سوٗد کھیٚیِو بیٚیہِ طرفہٕ کرِ انسان 6 لٹہِ زِنہ گۄناہ چھُ یِہے زیادٕ یِہے یُس 1 رۄپے سوٗد گژھِ 1 درہم سوٗد گژھِ مگر تُہۍ وٕچھِو ؤرٕلڈ کرایسِس ہے ژٕ کوٗتاہ زینان رٮ۪تس نہ حظ بہٕ چھُس زینان 50 ساس بہٕ چھُس زینان 60 ساس 70 ساس اَدٕ ژےٚ کیاہ فِکِر چھے نہ حظ پوشنٕے چھُنہٕ ہیٚتِن تُکُن واتان أسۍ تتھ ییٚمہِ سۭتۍ اسہِ فساد وۄنۍ دُنیاہس منٛز مگر یہِ اوس اسہِ پیشن گویی اگر نہٕ أسۍ سوٗد ترٛاوو تیٚلہِ چھِ اسہِ اِقتِصٲدی بحران وٕچھُن حظ مٲلی بحران مٲلی کرایسِس چھِ وٕچھِنۍ اسہِ دُنیاہس منٛز
یِتھے کٔنۍ وٕچھو أسۍ کٔمۍ سٕنٛز اُمَت ٲسۍ حظ. أسۍ ٲسۍ تٔمِس پیغمبر سٕنٛز اُمَتی ییٚمِس اللہُ تعالیٰ ہن قسم ہٲیِتھ اوس فرمومُت وَإِنَّكَ لَعَلَى خُلُقٍ عَظِيمٍ. قسم ہٲیِتھ ووٚنُس رۄبا رۄبا اے تاتہِ نبی مےٚ بَنووُکھ ژٕ بوٚڑ اِخلاق وول پیغمبر حظ. مےٚ بَنووُکھ ژٕ بوٚڑ اِخلاق وول پیغمبر اور پانہٕ ٲسۍ نبی صلی اللہ علیہ وسلم فرماوُن جیٖتُ لِأتِمَ مَقَارِمَ الْإِخْلَاقِ. بہٕ آوُس صرف اَمہِ خٲطرٕ مبوٗس کَرنہٕ یِم اِخلاقَن منٛز کٔمی ٲسۍ سُہ گژھِ برابر حظ. تَمہِ پَتہٕ وٕچھو أسۍ آز مُسلمانَن اَندَر اَپُز مِلاوَٹ زار شراب شرم چھُ مۄکلیومُت حظ. وۄنۍ چھُ نہٕ باسٕے کٲنٛسہِ بےٚ پَردٕ پَکُن حالانٛکہِ نبی صلی اللہ علیہ وسلمو فرمو یُس مےٚ وٕنۍ تہِ کوٚر حدیٖث بیان ییٚلہِ فحش گژھِ اعلانیَن حظ یعنی مَستوٗرات پَکن بُرقہٕ بغٲر کٲشِر پٲٹھۍ فحش گژھِ اعلانیَن موبایلَن منٛز حظ تیٚلہِ فرمو نبی سُمو ژۄداہ شیٚتھ ؤری برونٛٹھ تِم بٮ۪مارِ وَژھن قومَس منٛز یِم نہٕ تَمہِ برونٛٹھ ناوٕے اَسہِ بوٗزمُت حظ. ییٚمہِ ساتہٕ کورونا وایرَس مےٚ اوسُم رٮ۪تَس تَگان یہِ ناوٕے پَرُن حظ کیٛازِ اَسہِ اوس نہٕ بوٗزمُتُے توٚتانۍ حظ. تِم بٮ۪مارِ یِم وٕنکٮ۪ن تِم چھِ دَپان نہ سہل کَتھا چھِ حظ. اَکہِ وقتہٕ ٲسۍ تِم تہِ محلبَس منٛز حظ سٹوٗن کٲنٛسہِ جِسمَس منٛز کٔنۍ ہَسا گٔیَس. یہِ چھُنہٕ باسنٕے وۄنۍ بوٚڑ کانٛہہ چیٖز حظ. مےٚ ووٚن أکۍ اَکہِ دۄہ مِثال سُہ اوس اَکہِ علاقُک دوٚپُن ہے سٲنِس گامَس منٛز اوس بَٹہٕ فیملی برونٛٹھ دوٚپُن تٔمِس دوٚپ ڈاکٹرَن خانٛدارنہِ چھے کٔنۍ گٔمٕژ. دوٚپُن بَٹَس گوٚو تیوٗتاہ ہے یہِ اوسُم بوٗزمُتُے کٲنٛسہِ ہَسہِ أنٛدرٕ کٔنۍ حظ. دوٚپُن بَٹَس گوٚو ہے سُہ اوس تارِ دوٚپُن مےٚ مَرِ وۄنۍ خانٛدارِ مےٚ مَرِ تہٕ بَٹَس گوٚو بہانہٕ مَرنُک سُے کُس حظ خانٛدارنہِ چھُ زِندَے حظ. مگر یہِ اوس نہٕ تِمَن پَتہٕے کہِ یِم چیٖز گژھن حظ. آز چھِ تِم بٮ۪مارِ اللہ تعالیٰ دِن نجا. وٕنۍ چھِ زٮ۪وان اَصٕل اوٚڑ بَچہِ تٔمِس دوٚپُن یہِ درٛاو یہِ دود حظ نہ حظ کِڈنی فیلِیَر نہ حظ ہاٹَس کۄس تام رَبہٕ نہ حظ خوٗنَس دود نہ حظ ہۄتھ بٮ۪مارِ نہ حظ یَتھ بٮ۪مارِ. یہِ کیٛاہ وجہ چھِ حظ؟ یہِ چھِ نبی سُمو فرمٲیِتھ ییٚمہِ ساتہٕ فحش گژھِ اعلانیَن تِم بٮ۪مٲرۍ تُل بہٕ قومَس منٛز یِم نہٕ تَمہِ برونٛٹھ ناوٕے آسہِ بوٚرمُت. وجہ چھِ اَسہِ چھِ یہِ سورُے اِخلٲقی گِراوَٹھ آمٕژ مُسلمانَن. بٔلکہِ جاپان چھِ لۄکُٹ مُلُک اَکھ حظ. اگر حٲج صٲب چھُنہ گژھان عرب حظ تٔمِس دَپو ہے میڈ اِن سعودی چھُ یہِ چیٖز مگر رَٹان چھُ سُہ ہے نہ حظ یِمَن گٔے نہٕ ٹٮ۪کنالجی. ہے تیٚلہِ چھِ میڈ اِن پاکِستان نہ حظ تِم چھِ اَبزیٖد تِم چھِ مِلاوَٹھ کَران. تیٚلہِ کیٛاہ چھُے ژےٚ ضوٚرَتھ مےٚ دِ میڈ اِن جاپان. پَتہٕ ژٕ موٗڈُن نَفرا چھُکھ ژےٚ کیٛاہ پَتہ جاپان کۄس بَلاے گٔے حظ. حٲج وٕچھِو تُہۍ اَکثر میڈ اِن جاپان اَنان چیٖز ژےٚ کیٛاہ حظ چھُے آسان. یہِ کیٛاہ گوٚو جاپانَس کَپٲرۍ گوٚو رۄب مہربان سورُے رۄپَے چھِ سوزان جاپان اِنسانَس. مگر حٲج یُس عام طبقُک چھُ آسان یہِ چھُ عُمرِ کَران دولت جمع پَتہٕ تُلٕنۍ کِراے تہِ تُلٕنۍ باقٕے دِوان جاپانَس. یِمَن جاپانَس کیٛاہ چھِ وٕنۍکٮ۪ن اِقتصٲدی بحران نہٕ کِہیٖنۍ. تِمو تھوٚو اَکھ یُس اِسلامَس اوس تھاوُن تِمو کوٚر نہٕ مِلاوَٹ کِہیٖنۍ ایٖماندٲری ہُنٛد. تِمو تھوڑا ایٖماندٲری وَنو أسۍ یہِ عربی پٲٹھۍ ہُہ ایٖماندٲری یہِ تِمو کوٚر نہٕ مِلاوَٹ کِہیٖنۍ. اگر تِم لیکھن کُنہِ سِٹیٖلَس سِٹیٖنلٮ۪س سِٹیٖل سُہ چھُ آسان تہِ پٔزی پٲٹھۍ. مگر باقٕیَن وٕچھو أسۍ ییٚتہِ چھِ تیوٗتاہ مُصیٖبت ییٚتہِ اگر ژوٚٹ نِمو یا میوٕ نِمو گَرٕ تام چھِ آسان پریشٲنی اَتھ منٛز آسہِ گڑبڑ کینٛہہ پَتہٕ آسہِ کھجانَس گَرِکٮ۪ن نِش. بٔلکہِ مشہوٗر مِثال چھِ اَکہِ دۄہ اوس کیلہٕ کٕنان اَکھ حظ. سُہ اوس کیلہٕ کٕنان درجَن وٲے. وۄنۍ ییٚلہِ گژھان اوس یہِ اوس سارے ترٛاوان زٕ خراب کیلہٕ حظ مِلاوَٹھ. أمِس آو دوس دوٚپُن ہو أمِس کیٛاہ ترٛاو بہٕ یِم زٕ خراب أمۍ دِتۍ أمِس دۄہَے مگر دِنۍ کٔژھٕ حظ. ییٚلہِ وۄنۍ گَنٛڈ اوس خطرناک ییٚلہِ گَرِ پھُٹ تَتہِ درٛایہِ دۄہَے کیلہٕ. بیٚیہِ دۄہ گوٚژھ دوس دوٚپمَس ہو ژٕ وَن تہٕ ژےٚ دوستَسٕے کوٚرُت گڑبڑ. دوٚپمَس ہے بہٕ کیٛاہ وَنَے بہٕ اوسُے سارنٕے ترٛاوان زٕ خراب. ژٕ اوسُتھ نہٕ مےٚ دوس چانہِ سۭتۍ ییٚتھی ترٛٲیِتھ حظ وۄنۍ کَتھ تُہۍ گَرٕ. یہِ اوسُس أمِس گۄنہٕے باسان حظ من گژھِ شےٚ فَلے سَمِن نہ حظ. گوٚو أسۍ وٕچھو وۄنۍ اِخلٲقی بحران چھُ آمُت حظ. تَوَے چھِ اِنسان سُنٛد پرٛٮ۪تھ کانٛہہ چیٖز ٲسِتھ مگر سکوٗن چھُ یہِ پرٛٮ۪تھ کانٛہہ چیٖز ٲسِتھ چھِ نہ حظ طاقتی چیٖز چھِ وٕنکٮ۪ن کھٮ۪وان شُرۍ حظ مگر صحت وٕچھنہٕ یی. یہِ چھِ سبب بحران ووت اِخلٲقی بحران. یِتھَے کٔنۍ چھِ اَمنہٕ آمانُک بحران وٕنکٮ۪نَس. اَمنٕے چھُنہٕ کٲنٛسہِ حظ کٲنٛسہِ چھِ پرٛٮ۪تھ کانٛہہ چیٖز مگر چھُ سُے زَن حظ. کیٛازِ أسۍ وٕچھو فساد وٕچھ اَسہِ قتٕل وٕچھ اَسہِ یا باقٕے چیٖز وٕچھ اَسہِ
كي يشي ممكن أمنا أمان بار كل جاي شو مسلمان سكون اسمه أخ وقت واس يل تاريخ سين بارد والله شو ما دو ما ناس ما هو واس أخ بعض شو مسلمان سوس أني بارد صحة من دوس تبل تبي سوس أجر سيبتي هما وجسمه سوس جسمه دان بارد أيمس ما هو ما هو ناس أو إكسات أخ إلتي دومس هي بوسوس فلوين الله كين إكسات تايت موش إيسوي سوس فوجي إيسوي تيمور مسلمان أو سو تيمور سيدي ماستر تي كيس خاتوي خاكر ديوان سوس كريك ديواني وا موتاس موتاس مسلم وا موتاس ما وا موتاس ما يكشيش وس موتاس ما ساس موتاس ما دوب يمن دوب تيمونيو ساري كود مزبوط كلكوشي إيسوي يمن ثو كيام تستان إبراهيم بس مسلمان خاتون كن وشي كيهنر دوب تايت كريم إبراهيم يتان هوش غو تور تم سن کلو تی تباہ کرت تاکہ لکھ تی مرے کل چک انسان مرے جانور مرے کیا عبرت خطر کیا یہ ان کو قیامت تک روزن یم گس مسلمان خاتون کو وچھ آج اتنے بے بس مسلمان اس کن خطر ائی پود کرنا صرف پنن مستورات نہیں حفاظت خطر اس عبادت خاطر ش مستورات کی مرد سری مر مرد چھ گا کہ اہم کوم جس رب العالمین چھ چھ کرن کمن حفاظت اس پنن مستوراتن ہس آج سانی بینی آسن ہم کچھ نہیں کر سکتے یہ سب سے بے کرتے ہیں اللہ تعالیٰ فرمان بنی اسرائیل ہے تو اسو بو عذاب کرن دویو طریقو یذبحون ابناءکم تہنن اولادن لڑکن استم قتل کرن یہ عذاب مگر بیاخ عذاب اس تمن کا ویستحیون نساکم تہنن مستوراتن زندہ تھاو سو بو عذاب دے کیا یہ نتی بر رحولی اس آسن سوز بے گرتی پتہ ییلو رخوالی اس کو مس من تم مارن لڑکن ہمن اس پتم نیون لونڈی بنے چے کیا یہ سب سے بے گرتی ہے مگر یہ مسلمان اس ونکن کو سر ہم نہ مان با اش ہکو نہ پنی گارنٹی سان ہک کہ تے مسلمان ونکن ون بہ ہک پنی کوڑی بہ ہک پنی خاندانی حفاظت کرے تس ایسی بے گرتی واش چھ زہر الفساد بال فل بر والبحر بما کسبت ایدی الناس یہ تے کہ وچھو دینی بہران اس ديني علم شو والله وشو علم مسجد دنو علم نافيا علم نافيا اس فن نو دنياوي علم شو خراب اس مگر دنياوي علم اس ما يم سات سکولز وش اسي تاي تو تي مو اه کلاس ڈسکو کلاس موسيقي هون کلاس اس وين تو مياني با بزرگو يلي بورڈ گس يي باقي يي نيره قران پڑھن کي وڑن کي انير سو ريكارڈ ورن ورن يي نيره اسلامی رحمت ویسے کہ یہ نیر پتہ ڈسکو کرن کر وڑ علم اس من بدا پانہ ڈاکٹر علم چھ حرام اج دپن انجینئرنگ چھ حرام اج دپن استاد بناو چھ حرام مر وشو تو علم بہران کہ شو کنا سائن سکولن من چھ سائن سوین بچ اسن موسیقی کلاس رٹن گاون کلاس رٹن ڈسکو کیا تھا بلائی وجو میں وہ ایک اخن نو ایک دوسرے سکول اڑے گن نو کہ پوجو وشو کہتا یہ شے بون وشو شری علم یوستی اشری علم اسون بہرا ممکن علماء سو ممکن چی تیجا مدرس یہ تے بل ووٹ اسی نہ اور طرح کی یافتہ مدرسے ہیں ٹیکنالوجی سے وہ مالا مال ہے مگر پروجیکٹ تو چھ وچھ اس آستان کو سجدہ کرے قبر کر سجدہ تم چن کو مدرسے میں پڑھ مت اس یہ علم بہران کے نہ وجہ دماغ کا سبب ہے دین اس کو گناہ کر رہا گو تو اس وچھ وہ دینی علم تے اس ٹھیک امن خطر اس مر اس یہ نہ پڑھنے کی تے جس تے ہیش نو یہ کت کت اس غیر شرعی طور تے کی میں ہیش نو یہ تے جس کوئی جائے چھ نہ ہم قبر بنائی وقت مگر ان تیمو ادارہ مز نیرن چھ تیمو چھ تو دیو ترجی قبر تھئی وقت اس کائی تے فائل تو فولی انسان کائی تے رئی امن ہس یہ دے کر وچھ وہ اس عدل انسان افو کوئی جائے چھ عدل ساری کو تو بھروس ونکن عدالتن پہ یہ لفظ درامت عدالت مت عدل سہ بحران ونکنس وہ بہتان ہے وہ کچھ نہیں ہے ہر جگہ اخ بہتان ہے یہ وجہ بحران کیسے یہ کچھ صحت کا بحران ہے نا ترقی کر سائنس بڑی بڑی جڑی بوٹی گئی تیار دود گئی کم کن زیادہ تھی یتن حاضر مجلس ون تو سہ کس نفر اس من یہ دب اس گھر کھین کہین دوا
اخاف تو دو اخ تھود میں مہربانی کر تے نہ اشو نہ بڑی بابا کیا نہ نہ موجی نہ مولی نہ کوئی نہ تو میں واسہ اش اخ دوستا نہ بن رنگ مٹھائی شاہ سادی شاہ بن کے نہ بن رنگ مٹھائی اچھا دوا پھل جیسا رنگ برنگی ہس اڑن وازل کلر اڑن ندور کلر تو کی رنگ مٹھائی یہ کیا تارا کی اگر دنیا کر یہ کیا پریشانی دی رہا یہ سے دماغ کا سبق ہے جن اس یہ کیسا لکو کر پے اتھو گنا مگر تو یہ ایت چ ول سمجھ خاطر کس مسلمان اس زہر الفساد وال فی البحر والبحر کیا ہے دماغ کا سبق ہے جن اس یہ لکو پان کو مو تم سے وہ سمندر ان فساد خشکی پر فساد لیوزی کا بعد ہم الا بعد یعنی اللہ تعالی فرمائیں کہ تاکہ بت اللہ کی کس مزہ عذاب سے ہاں احمد اس علاج تھی علاج کس ونی کیا ہو سکتا لا لہ یرجون تاکہ یمین بے شریعت اس کو بے یین انسان کو قران اس کو بے سی امن وہار بس عرض کر صحت صحت کے بحران میں کہیں کرائسس بارے ہم بڑی بڑی دعوت سے کرن کم از ہم نے یہ طرح کی اج بنو یم میڈیسن ہے مگر دوج وہ چاد ہس یہ شوا یہ تھے موسمی بحران ایک طرف سے مانن ایسے ہے گلیشر حسن پگلی ٹھیک گلیشر پگلیوں آگ سے کم کن زیادہ مگر تھی وچو دنیا میں کوئی ملک سے یہ تریش قطر سمندر ہن فساد بس اوج ولہ وت وت پکان ہنگ میں جمع ہو ربن دمت بم سمندر نار وہ یہ کت کے لگ سمندر عقل مش مان گوڑ مگر اس یقین تھا اس مسلمان پہ سوچ میں اس ونکن پلوشن نا سہ ساری گسان سمندرس من سمندرس من وتان انسان سن خطر 70% آکسیجن آپ 30% دن کل یہ نیچرل کل 70% آکسیجن کتنے نا اور آب تیلی ڈنج یل تر ایچ ٹو او آس تیل ہند نار کی اگر سہ آکسیجن لیول مکلے سہ بن پہ اٹم بم سیود سمندر مگر اس سوری کلچرس نا گسان آز آز سہان سمندر بٹھس پہ جاؤ نہیں ثکس تل کل وبن اخ وقت وات سمندر لگ نار پہ صرف اخ گن اخ تج تمہ خطر کافی وہ یہ قیامت ہوگی بہت عرض کر توج موسم بحران آب بحران ونکس رود پیون تم سات یم سات ضرورت آس تاف تم سات کر یم سات ضرورت یہ موسمی بحران ونکن اتھے کن وچو وقت بحران اس اس برون گزرے نا سن اسلاف تمو مز کان شیٹھ وہر آن تمو مز کان کم یا زیادہ ستھ وہر تہ مگر تمو دت ون تم زندہ امام بخاری رحمتہ اللہ علیہ مود زنس آج بھی وہ زندہ ہے وچو تمس آو نا خاندرس موقع حس بہ دپان تیتھے یہ دی اللہ تعالیٰ اس قدر امام بخاری کت ضرورت نیچی نہ نیچو کرم صدقہ یار سہ مغل قصہ اللہ ماشاء اللہ امام بخاری ساری اس اولاد حس ون پھول میں بخاری حدیث پڑھ نا اجر کمس طورس کت آن دنیا من بخاری شریف پڑھ مگر ونکن دپان کہ نہ حس بہ پنژہ وہر بہت بہترین انسان کیا مے زانی نا ان للہ و ان للہ یہ مصیبت اس آئی پود کر اکس اخ خدمت کرنے خاطر اکس اخ دین ہچان خاطر امس ضروری مسجد من گھن مسلمان شا گھن یہ کس خدم مے زانی کن آج بہت اور ڈیوٹی پہ سیود گھن گرد اتھی پڑھا نماز کتن سہ ٹھیک نفر کن غلط نفر سہن شیت وہر مگر تمہیں زانہ ہمسائے نال بدے زانے کہ یہ اچھی بات نہیں ہے زان گوس اکس اخ انسان تیل وچ یمس نش کیا اکس مسجد میں اکس جائے سب اک دہ نماز پڑھنے سر اہل دس مسجد الحمد للہ تت آئی بدل چل کرنے حس یعنی تم ایسے اہل الحدیث کی تمو دت کر مے دے یہ غلط کران تھی ان چند یہ چاہے مشرق تسن کوئی بات نہیں دس تیلی ترتا فکر امس تم اہل حدیث رچ سی پگہ کہ تہد منحج کیا اس سعودی عرب من بیوٹ اس کو سعودی لوگ بھی پسند ہے اور سعودی عرب بھی پسند ہے کیا اس وچ تہد تت اس وچ حرام تت ہم عرب کو گالی نہیں دے سکتے عرب عربی ہمارا محمد صلی اللہ علیہ وسلم تھے عرب میں ہمارا مکہ اور مدینہ ہے اس کے دیکھو تو عرب خراب ہے ہاں اس دپو عربس من لوگ سہ خراب عربس من جی سہ خراب تک کیا شاپ اب فرد لیکن عرب خراب نہیں کہہ سکتے
يجي وجا توي ايت اهل دي جماعه دور تھاو نہ لخاس پن اخلاق تو باقی جو سد تو تا لگی نہیں تمن پتہ ہمارے پاس کون سا سرمایہ ہے توحید کا سرمایہ ہے اکی لگ بنو کو اہل دی سوچ میں باہر سو بھی سو گئی واپس پتہ اس تم چھ توحید کی رمن ولی لست من نفرت کرو توی بو عرض کرن کہ وقت بحران سے آج تے 60 وری ہوس 50 وری ہوس لیکن کیا دی ہم نے دنیا کو یتھے کچھ سیاسی بحران دینی بحران الا آخر ونکن چھ کرائسس مگر ونکن چھ اسی نے تو چھ میون بوزن من مز تو بکر مختصر پٹھی انشاءاللہ کہ وقت چھ آج گونی تھی تیار گسن کہ اللہ تعالیٰ چھ یم ون پگہ پہ یم دہ دہ آسن یمن چھ رب العالمین قسم ہاون چھ حض والفجر ولیالی العشر اکس زندگی اکس انسان سن وقت چھ ونکن عمر چھ ونکن 60 پہ 70 حض مے چھ باسن 60 تہ مکلو حض ون چھ مارن ہے 50 وور 70 وور 80 وور کیا سا اچانک موت سہ چھان نہ مکلے بنو سا مگر تہ وچھو مانو 60 وری یس نہ بیس مفر اوسط العمر حض چھ نہ یمن 60 ورین من چھ زو عمر ڈیلیٹ یس اس سہ گو گونیتھ ولتو 60 پتہ 10 تہ کیا روی دل 50 دہن ورین چھ غیر مکلف چاہے نماز ادا کری ٹھیک نت کرتے کوئی بات گنا نہیں ام پتہ پنچ پنچہ وری وس پنچہن ور مجھ نصب شونگن انسان اذا فرمون رفی القلم عن الثلاث ترے نو قلم تھوڑی تلن تر من کچھ گوڈنکی انائم حتا یستیکس ول تو وہ پنچہن پنچہ دا کیا روز یا بس اگر کوشر حساب وچھو تر من پنچہ ترہ بس نندر سی کیا فجر پت اس مسلمان ٹھیک شونگن کیازِ اس اوترٕ پران ابن باز رحمۃ اللہ سہ دپان لکھ چھنہ فجر پہ شونگان حالانکہ نبی صلی اللہ علیہ وسلم یہ امتس برکت فی بکور ہے صبح کس وقتس من اور نبی صلی اللہ علیہ وسلم وعید فرمایا قیام تم وچ تتھ معراجس من اخ قوم کل ژٹن کہ یم کم لکھ یہاں صبح وقت قرآن پڑھنے شنگت تتم شونگان فجر وز تم ژٹن قیام سن پن کل حس بلکہ ہپور اس آمت امچ پیشن گوئی کس یت امتس برکت کر بکور صبح کس وقتس من اس وچو اتیل اگر پنچہ وری بچے ترہ وری ولس تم سیت مکلو مانو پنچہ ہس نصب شونگن انسان پتہ کس وری رود اس عبادت خود مسلمان یمن پنچہ وری قدر کر اگر یہ وس مکلے نا پتہ دی انسان پن انگن سی مگر وقت یہ آئی دپان یا نئی لٹہ اللہ تعالیٰ مرن پتہ وی نئی لٹ انسان یا لیتنی یا لیتنی یا لیتنی یعنی نئی ون ٹائم وقت نئی لٹ آمت قرآن من یہ انسان مرن پتہ کر نئی لٹ نیا افسوس ون شوٹس افسوس مگر پتہ ہی کتھ توے میانے مسلمان بھائیو کی گناہ انسان شعوری گھن کی گناہ انسان غیر شعوری گھن تھی چھو باسان پیغمبر کرن شعوری گنا علیہ السلام مگر گیا نوح علیہ الصلوۃ والسلام تم کو ربس عرض یہ سہلاب کو دس ہے میانے ربا ہی نیچو میانے خاندان کس میانے پشتک یس ربن دس ہے نوح علیہ الصلوۃ والسلام اگر ژ ہس کر بہ تلس خسار اللہ والے چاہے قرآن آمد گو نوح علیہ الصلوۃ والسلام توتھ پتہ یہ گناہ ون مگر ربن نیل مول یہ غلط یہ گناہ توے تمس نوح آمد ناؤ تم تروہن ورین مدد دن پتہ بنے تمس نال تر نالین ون نوح نت تم سو ناؤ تاریخ ون عبدالغفار اچھا یونس علیہ الصلوۃ والسلام یم سات تم قوم رد کور یونس علیہ الصلوۃ والسلام تم کور دعا ربا ون سوز عذاب یمن ربن دپس کر صبر ترے دہی عذاب ترے دہی آو عذاب عمر خود خطرناک یونس علیہ السلام دپن ہو ون تہ پھٹن گلن بہتر چلن یہ ژول ربن کس روٹ پتہ مگر بہ عرض کران تھی کہ توتان آ یونس علیہ السلام یہ گنا ون ون تو اخ شعوری گنا پتہ تک چھ شکل بیاکھ گو یم شعوری گنا آن گا تمن چھ بار ولہ تم وچھو پیغمبر تہ بچے لفظ شاتو نش کی سان چھ کتھے مگر تھی وچھو رب العالمین تھے اس پہ ذریعہ یہ معاف کرنے خطرہ کی امکنہ کی ازمینہ
ام كده گي عرفات ميداني عرفات چاس فرمون نبي صلى الله عليه وسلم من حج ولم يرفث ولم يفسق رجع كيوم ولدته امه يقول خوش قسم الله تعالى يوم كي نحوس غوش غي اگر سن ربا تهون حج تو حج مبرور ربا يمو حج غو تهون تتاو قبول رب العالمين يوم دي غي تم وادنا وقوانا فر بوشد بسعادت والله عرفات مادا يتو رب العالمين شعوري گونهان تي ما فرد زوري بيكم انا اگر یہ شعور ہی دن انسان اس یہ حدیث وچھتا سترایا حاجزا حالانکہ حاجز کو رسلہ تمام الا ماشاءاللہ حاج چھو بنیر بڑی تھا حاج چھ استطاعت شرط استطاعت کوئی پونس گئی آون جوان مردس مست بے سہیل بدن مست رات چھ سہیل بدن پونس بے محرم اگر کنش بالین گو تمیش حاج پونس برابر امیس گو حاج فرض اور حدیث اگر ضعیف ہوچھو لا بس بھی کہ آمد چھ اگر کہ امس حاج اس فرض گومت پتہ کہ سو مری ہو جنا سارا اچھا اچھا تصور تو بہت حاج کا چھ گسن اس مگر اگر امس سعادت یہ امس سمجھ من حج ولا يرفس ولا يفس رجا کا یوم ولدت عم حس یا نبی صلی اللہ علیہ وسلم الحج المبرور ليس له الجزاء الا الجنہ اگر حاج تو قبول کر کوئی بندہ سو جنت گسن اس اچھا ہم شوری تو گور گئے تھے اچھا سہری گناہ گئے معاف چاہے یہ ماس سے ماس مگر غیر شوری گناہ اگر کبائر تھی گسن از یہ من چھ عظیمن تا ہم کرن معاف گسن شوری گناہ نیم کبائر اسن تے من چھ توبہ شرط اس تے من چھ سارا ایکس والے معاف گسن یہ تھے کہ چھ عظیمن ہم کنا من ہم کنا من چھ بھی مساجد اس مجید ماشاءاللہ تعالی گھر خود بہترین جائے تے دعا بس قبول یہ کہ چھ کھانے کا اب شاس بارے جائے چھ دین ام کنا چھ ازمن ہر من چھ اوکے عاشورا یہ اول عاشورا یہ ہس کیا فرمانے سن یہ می عاشور اخ دو روز تو یہ عاشورا تو دہ محرم اس منگو تاش خالق یہود نبی صلی اللہ علیہ وسلم تو نہ تو دہ زہس کیا اس تمو کیا سن گو یہ ساتھ یہ فرموئی بے وری آوئی دی من سو محرم آس مگر اس خطر فرمو اس قولی جادے آئی دی بار بنسبت کی فعلی فرمو اگر تو یوم العاشورہ تھوئی روزر رب العالمین کہتے ہیں پتنی وری تو بروچن وری گونا معاف آس بشی زبان اس من چون کون جائے آمی دیم گیر شوری چھنا سگائی بھی دیم پانے معاف کسنا یہ سے کہت چھو اللہ تعالی قسم حوان یمن دہن دہن ناس والا فاجر والا یاد عشر ربن کیا تو اسلوب قسم قران اس منز تم سے کیا کام ہے قسم کیا تو رب رب سن اس کا اللہ سے ایت بار قسم کیا تو ویسے ربن کیا تو قسم ات منز قسم کی انسان تری ہو تب کو انسانو خطر اس تب کچھ اس ارادی ذہن بیاخ شاسن طلبی ذہن بیاخ شاسن انکاری ذہن ارادی ذہن جس انسان نے مس نے اے اس پتہ نہ بی اوڑا نفرا نہ چھ مسلمان نہ چھ کہین بلائی دپس ہتو اس کرو امس عرض دپس اگر سہ کلمہ پڑھیا سہ بنی مسلمان سہ دی رب العالمین جنت پتہ بھی جنت کت اس کرو جنت کی صفات بیان کرو یہ تے پتہ می کیا لاگت چاہتا می چھ پڑھن جے سہ اشہد ان لا الہ الا اللہ واشہد ان محمد ان می ات یوٹیوب پر یہ نام میں اچھا یہ لم کلمہ کو چھڑو نا تے ون چھ نماز کو اس وقت چھ زبان نا ہے نماز جگہ انہ تو نماز گئی رکوع کرن سجود کرن اس کے دبی چھ بہترین ورزش یہ سوچ ائی تری گڑا یہ دای ایم شی ایکسیٹیبل ہے یہ معنی تھانہ پد دبوس اسی نماز میں ہمارے چھ سودی پڑھن تو ان کو وضو کرے چھ سا کرن کہ نہ تے وضو تا کو دبوس یہ کہ چھ اعضائی اس وضو ان چھ چھلن پانچ لے دو ہز دبی کو صفائی کا اچھا ذریعہ ہے یہ معنی ایم سی انسان دبا اگر نے کوئی سال اپ ملی تاچی حدیث قرآن سے گوا سے جب تیمم کر کے کات پڑنا پاک میں پر دم تیمم کیا کہ اس میں پر ٹاس کروں پت بچ تب یہ مانے نہیں بجے کیا یہ مانے نشان اگلی مو کے اس میں کیا کرو دلیل چھ اس میں مو قرآن حدیث اے میں یہ تو یہ ہوت اے میں کا سمھا ہونا اس ہتو بلا شی ادن آ بنی تاچی کی اس کر تاکہ اے میں بے ہی نہیں کہتا یہ قرآن کو اس لوٹ کا سم بیا انسان چا سن طلبی ذہن ایشان شکوک تو شبہات میں روٹو مت شکوک تو شبہات والوں تو شاہ کتوانا
شبه ونو يوز بياق تراي اوڑا شاق پا يوز پانے بچاد اوڑا اگر انسان آنگ شو مسلمانی ان دوگ نحال مهمت کا طریقہ و یہ چھ سردی آسان واندس بو کیا کرد میشه خور کرن چھالا ان دو ہوئی دو اس پوائن دو اس دو سو مسا کر موز دو چھوڑ ونو سنا بلی کیوں تو موز گرد دو یوت آئی سی دو تایدہ ونو خوب فانم بائی الویس ریجو اس خور اس والی چاہے اس چامڑو آئیش سوتو کاشین بلائیون درمالن موز اس پر دیکھو سا مسا یہ دراب أي سمكة كالكري هندو بس نه هذا يغوص أصلاً كامن يغوص أصلاً موت يغوص أصلاً باكل مول موز كي أثاني موز يا بيج بات ثوري واپس وين هنا؟ مگر ما شيء دليل هنا سوى جم سوى كيا كارس وين جا؟ أكوي شيء كاسة هو بلا هشي موز أشبر ماسا كون جاي نا شو أثاد كون جاي نا وانو كامن يو كون جاي نا وانو سوجي موز خلاص سوى ليكس مگر بات شيء بيا أخي إنسان أصلاً سوشي أصلاً إنكاري زهن ناس قطن دي ماني سمانتو مي قرآن تي سمانتو مي حدیث تي ادو يوكي ما علي لحجة امس پچه خجد قسم كوي تاوش قرآن اسمان قسم ميگوس علوم آقاس ظاهر القسم تو مضمر قسم كس پتا آسا مسلمان اسم اتھے کچه ستن جائن اللہ تعالى قسم هون پنی ذاتو سورن جائن اون مسلم صحاو قسم ترین جائن قرآن يتي اسم فلا ورد بون اسم بارس کرنا سنا مر بوسی عرض کرن کہ فرمان نبی صلی اللہ علیہ وسلم دهندون متعلق ساری کو بہترین دو چھرا پاسی جن دو تو اگر اس نے من دهندور قدر کرو یہ وری مقلو مقلو نہ یہ سے یہ اس یوم عاشورا تھا مقلو دن بھی اگر سو سادا بولو سادا بولی وہ سو وری مقلو تے مست میچ من بھی وری اردا بولا یہ نا یہ تھے کہ خوش قسمت دا ایم پنچو ہو چھے گزارن پاتس وين زي كان سير أكتر ويري كان يعني يبدو تما سير كوسار اسمه إيه بات جمع أشياء باقي شيء غير مقالة نشط حسابي نشط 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 لقطار اسمه حساب كتاب نشط نندريمان حساب كتاب مور بوش تما يمن دهن دهن كره كم اس كم كادر يمن من كيا كيا شيء كده مسلمان اس كارون كي غني كي شيء كاربا أرز يعني اس بكر كارو اكتتاب كي غني تي هيك برابر يري يا هيك حجش نية كريه عمروج كي حجش تيشو یہ تے ونیس بار از امیش تسی ز بعد ما ج زام د اس عمر ال عمر کفار لما بینهما یہ تے کچ دویم تے ایک برابر نہ وند ہو روز روز زیر ہجے پر برابر کو تانی تھا یہ من من چ سائل کو پسند اللہ تعالی سا مال بلکہ اگر جہاد خود الا یسون گریج دام سن بھی سو مر اگر کا نیت ہے جہاد تن خود جی ہے اجر کو سر اگر اسمان عبادت کرو تو اسمان سے دہ ونی نہ ونی روز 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 یہ تے کچ ہے اسمان نفل پڑی تھا اگو نفل مقید نفل مقایده کو روایتی بس سنت یعنی بوزی میں ظہر پانی سنت مغرب سنت اسی جو یم چیز ضروری پڑ دین سن مگر نوافل غیر مقیدہ مثلا اگر ایمان دو انسان دے اوپر صلاۃ اللہ چھ گسا عشاء پتے برابر کو تا نہ فجر تائیں صلاۃ اللہ مسنا مسنا زرا کو صحیح سے حقت مت پڑ تو جو تیو جن اس پر لائی پات پڑنا مر بوش دمن اگر نیت یوت کر دم والله نیت کرنے وزی انشاء اللہ تعالی نے زن کریں دہل قیام اللہ اگر وہ نہیں کرے جو والله یضاعف نہ مثلا انشاء اللہ تعالی نیت مثال کے صحابہ یہ سات پھیلے ہیں تاکہ اکھ نیت ہے نا تم جو سات گو ستن ہتن تو ہی دوں دیا ثواب اگر والله یضاعف لمن یشاء اگر جہد تو بس میں دو مائش تو نہیں بس تو نہیں ہمیش ہو میں تو جو سلی تل دیا سوگاشت اگر رب العالمین شی وسط والله واسع علیم تل دی اس خبر کو تا تھانی سے لمٹا پتا کہ نہ وہ نیت کر وہ شاس نفل یمن دوہن کا سر سے یہ تھے ذکر یہ خبر ہے کہ رفع صوت کر دیتے ہیں زور زور ہے کہ ذکر کر دیتے مگر اجتماعی شکل ہے کو سن دی بازار کی پڑھو گھر پڑھو مسجد میں پڑھو اگر اجتماعی شکل گئے زور پڑھو کلمات کیا جب فق صرفی ہے تحلیل و تکبیر و تحریم باقی سے نہیں سن فرمون یہ تھے کہ چہ اتمن چے کس مسلم بیا حق عمل کرے صبح صدق مو شامس من چیز زکات دیو سو فرض ہے سر مگر بہترین صدق ہی مان یمن دہن نو صدق ہے یہ تیس چتا ہے سب کو انسان کا رب سے کر مگر رب قید دے اپن کہ نہیں کیا سو بڑا نہیں پتہ ہوتا یہ تھے کہ چہ اتن دیا کا چیز کر بھی پر میں نے عرض کرن مقصد چ سوری چ اسی شری طور کر اگر غیر شری اتن گو کیا ہے تیل چھ عملے کا سزا ہے عاملۃ الناسبہ تسلا نار ہمیشہ احمد حدیث سے مر کے احسن عمر بن خطاب اخ انسان کھانے کا وہ کھڑا بھی تاپس ہے کہ تاپس بھی کھڑا نہ بوش روز در
مےٚ وَسہِ تختی کَمہِ سۭتۍ تاپسٕے مےٚ تَرِ اَجُر زیادٕ حظ. أمِس فرمو حضرت عمرَن یِہوٚے آیت عاملتُ ناصِبہ تَس لَگان. گوٚو اگر شریعت نٮ۪بر نیرِ عمل چھِ ضایہِ گژھُن. بیٚیہِ اگر شریعتَس موت گژھِ پَتہٕ آسہِ رِیا تیٚلہِ تہِ چھِ ضایہِ گژھان. تَوَے چھُ ماوُن ساوُن تہٕ راوُن. یِمَن چیٖزَن گوٚژھ اِنسان ہٮ۪س کَرُن. اللہ تعالیٰ ہَس کَرو زارٕ پار زیادٕ کھۄتہٕ زیادٕ دِنۍ اَسہِ دیٖن ہیٚچھنُک توفیٖق. تَمہِ پَتہٕ دِنۍ عمل کَرنُک توفیٖق. رۄب العالمیٖنَس کَرو زارٕ پار. رۄبَس سانٮ۪ن شعوٗری گۄنہَن کَر مغفرت. رۄب العالمیٖنَس سانٮ۪ن غیر شعوٗری گۄنہَن تہِ کَر مغفرت. رۄب العالمیٖن اَسہِ دِ قرآن حدیٖث پَرنُک توفیٖق. رۄب العالمیٖن تَمہِ پَتہٕ کٔرِو ہُم یِمَن ہُنٛد فہم عطا عمل کَرنُک توفیٖق. رۄبَس سانٮ۪ن اولادَن دِ اَصلُک ہِدایت. تِمَن دِ قرآن حدیٖث پَرنُک توفیٖق. تِمَن دِ نِماز اَدا کَرنُک توفیٖق. رۄب العالمیٖن اَسہِ تہِ دِ نِماز اَدا کَرنُک توفیٖق. رۄبَس سانٮ۪ن مالٮ۪ن ماجٮ۪ن تِم تھاوتُک بَس ییٚتہِ سَلامَت. رۄبا یِمَن ہٕنٛدۍ گُزرے چھِ دۄیو منٛز دۄنوَے یا دۄیو منٛز اَکھ. رۄبا تِمَن کَر مغفرت. رۄبا سٲنِس والِد صٲبَس تہِ کَر مغفرت. رۄبا یِم تہِ یَتھ ہمساے یَتھ منٛز ییٚلہِ گُزرے مُسلمان ٲسِتھ رۄبا تِمَن کَر مغفرت. رۄب العالمیٖن خانہ کعبَس کَر حِفاظت. رۄب العالمیٖن مسجِد نبوی کَر حِفاظت. رۄب العالمیٖن مکہ شریٖفَس کَر حِفاظت. رۄبا مدیٖنہ شریٖفَس کَر حِفاظت. رۄبا بیت المُقدس کَرُن آزاد. رۄبا سٲنۍ کٔشیٖر تہِ کَرُن آزاد. رۄب العالمیٖن اَسہِ آو سکوٗن سکوٗن تھاو اَسہِ ییٚتہِ رۄب العالمیٖن. اَمنُک بہار آو اَسہِ رۄب العالمیٖن. سٲنۍ حمد غم گاس سٲنۍ پریشٲنی گاس. اقول قولی هذا استغفر لي ولسائر المسلمين فاستغفروا انه غفور رحيم. فلتراقي يا دمائي انا بالله ودائي فلتراقي بسخاء وروي ارضي ولوائي.